کے مدے میں ہم بات کریں گے آدھار کارڈ، اور آدھار کارڈ جو ہے وہ آج کل زندگی کے ساتھ ایک خصوصاً کارڈ جڑ چکا ہے۔ یعنی کہیں نہ کہیں سرکار کی طرف سے اگر دیکھا جائے تو کوئی بھی ایسا انیشیٹو، چاہے کھان پان کے حوالے سے ہو، بینکنگ کے حوالے سے ہو یا پڑھائی کا اگر مسئلہ ہو، تو آج کل سرکار نے آدھار کارڈ کو جوڑ ہی لیا ہے۔ ریاست جموں کشمیر کی جو پاپولیشن ہے وہ کروڑوں میں ہے، مگر 66% اس وقت آدھار جو ایشو کیے گئے ہیں، کہیں نہ کہیں لیکنگ ہے۔ یعنی اگر دیکھا جائے تو کہیں نہ کہیں مسٹیکس ہے اسپیل کے حوالے سے، کوئی یہ معاملات کو لے کر بات کرتا ہے تو پیرنٹیج صحیح نہیں ہے۔ مگر اب آدھار کو اگر جوڑا ہے، جی ہاں، کھان پان کے حوالے سے راشن لینا ہے تو آدھار ہونا چاہیے، تیل لینا ہے تو آدھار ہونا چاہیے۔ مگر دیکھا جائے تو سرکار کی طرف سے اس وقت کتنا اس کا انیشیٹو ہے۔ ہمارے ساتھ ایک انکل ہے، بات کریں گے۔ آپ کا نام؟ حکیم الطاف۔ پہلے ووٹر کارڈ تھا، ووٹر کارڈ کے لیے ہمیں پہلے دوڑنا پڑا، اب آدھار کے لیے۔ اب سرکار بول رہی ہے کہ اگر آدھار نہیں ہوگا تو چاول نہیں ملے گا۔ یہ تو بہت سمسیا ہے لوگوں کے لیے، مطلب اس کے اگر انہوں نے مطلب یہ رکھا ہے اس کی جو مطلب آدھار کے بغیر کوئی کام نہیں ہوگا، تو پھر یہ ملنے میں بہت آسانی ہونی چاہیے تھی سرکار کی طرف سے، لیکن ملتا نہیں ہے۔ اگر رکھا ہے تو آدھار بھی خود مطلب سرکار جلدی سے جلدی لوگوں تک پہنچانا چاہیے۔ آپ کو لگتا ہے کہ اگر آدھار پہلے دیا جائے، اس کے بعد رولز لاگو کیے جائے، یعنی اس کے بعد چلو ٹھیک ہے، ہمیں بولا جائے کہ بینکنگ کرنی ہے؟ بالکل۔ پہلے آدھار کی ضرورت ہے۔ بالکل، بالکل، اگر پہلے آدھار ملے گا، پھر اس کے بعد رولز لوگوں پر مسلط کرنے چاہیے۔ کیا چھُ وَنُن یژھان تُہۍ حض؟ میں آپ سے جاننا چاہوں گا، آدھار کارڈ کتنا امپورٹنٹ، آج تو بن چکا ہے، مگر سب لوگوں کے پاس ہے؟ أسۍ چھِ مان ژٕ گُزٲرِش کران، گۄڈٕ اوس حض الیکشن کارڈ، الیکشن کارڈ ییٚلہِ یُتھُے حض بنٛد حض گوٚو، پتہٕ آو تَمہِ پٮ۪ٹھ آدھار کارڈ۔ آدھار کارڈ ییٚلہِ اَسہِ آدھار کارڈ اَسہِ بنوو، پتہٕ حض پیوٚو اَسہِ پانے یِمن پوسٹ آفس گژھُن، میلان اوس نہٕ کِہیٖنۍ۔ کُنہِ جایہِ ٲسۍ کینٛہہ گژھان، بہٕ اوسُس نٮ۪بر کمپٔنی منٛز گژھان، تَتہِ ٲسۍ أسۍ دَپان آدھار کارڈ۔ آدھار کارڈ ییٚلہِ اَسہِ گوٚو پتہٕ کٔشیٖرِ منٛز، وادی منٛز گوٚو، ہندوستانس منٛز گوٚو یہِ، تَمہِ بغٲر نہ حض اوس نہٕ میلان اَسہِ کُنہِ جایہِ، مان ژٕ یہِ فلیٹ رَٹو أسۍ کِراے پٮ۪ٹھ اوس، تَتہِ ٲسۍ أسۍ آدھار کارڈ یہِ ژھانٛڈان۔ پَتہٕ حض ییٚلہِ آدھار کارڈ گوٚو اِشوٗ وِشوٗ، تَتھ حض پیوٚو اَسہِ پانَے، مان ژٕ، گژھُن پوسٹ آفِس یِمَن جایَن۔ پَتہٕ حض ووت نہٕ ییٖتِس کالَس رٮ۪تھ۔ تۄہہِ کیٛاہ چھُ باسان، وٕنکیٚس کۭتہَن لُکَن تام چھُ ہَتہٕ منٛز ووتمُت؟ اگر أسۍ کَرورَن ہٕنٛز کَتھ کَرو، سرکار چھُ وَنان 60% ہسا دیُت اَسہِ، 40 چھُ لیکِنگ۔ مگر اگر أسۍ کَتھ کَرو، یَپٲرۍ چھُ توٚمُل ہیوٚن یا تیٖل ہیوٚن یا کانٛہہ چیٖز چھُ، یا بینکَس منٛز چھُ گژھُن، اَتہِ چھُ آدھارٕچ ضوٚرَتھ۔ کیٛاہ چھِ تُہٕنٛز میسیج حض؟ أسۍ گٔے اوترَے تحصیٖلدار صٲبَس اوس اَسہِ، مان ژٕ، آدھار کارڈ اوس اَسہِ گَرَس منٛز أکِس واتنَے، پَتہٕ گٔے أسۍ تحصیٖلدارَس نِش۔ تحصیٖلدارَن دوٚپ، دوٚپُن، کینٛژھا چھُ رٮ۪تھ لَگہِ اَسہِ، اَسہِ چھِ تِمَن کیٛاہ تام، تِمَن ٲس پیمٮ۪نٛٹ کیٛاہ تام ضوٚرَتھ، أسۍ ہَسا کَرو تُہُنٛد مسلہٕ حل، أسۍ ہَسا دِمو، وُنہِ چھُنہٕ گژھان سون مسلہٕ حل کٔرِتھ کِہیٖنۍ۔ یہِ ؤنۍ تو، وٕنکیٚس چھُ ہر جایہِ حض آدھار، تُہۍ کیٛاہ چھِو آدھارَس مُتعلِق وَنان؟ کینٛہَن لُکَن چھُنہٕ کِہیٖنۍ، وٕچھ حض، غریٖبَس چھُ توٚمُل۔ تَمہِ برٛونٛہہ گوٚژھ گۄڈَے آدھار واتُن، پَتہٕ اگرے کانٛہہ تہِ کٲم آسہِ ہا، سۄ گژھِ ہا تَمہِ سۭتۍ تہِ۔ کم سے کم حض چھِ 20 لَچھ لُکھ یِمَن زَن آدھار کارڈ چھُنہٕ کِہیٖنۍ۔ یَپٲرۍ کوٚر گورمٮ۪نٛٹَن اعلان کہِ أسۍ ہا دِمو راشن أتھۍ پٮ۪ٹھ، مگر ییٚمہِ ساتہٕ نہٕ آدھارٕے ووت کٲنٛسہِ، اَسہِ کیٛاہ، اَسہِ ییٚتہِ پرٛابلِم گژھِ یِتھ کٔنۍ۔ کم سے کم گژھن اَسہِ یِمَن 20 لَچھَن آدھار کارڈ واتٕنۍ، اَدٕ کٔرۍتَن یہِ تقسیٖم پَتہٕ راشن اَمہِ حِساب۔ مےٚ ؤنۍ تو، تۄہہِ چھا پانَس آدھار کارڈ؟ نہ حض، اَسہِ چھُنہٕ کِہیٖنۍ۔ اَڑٮ۪ن چھُ آمُت ناو غلط، اَڑٮ۪ن چھُ ناو آمُت غلط، تِم چھِ دَپان یہِ نسا چلیو نہٕ وۄنۍ۔ کم سے کم اَتھ کٔرِو ویرِفِکیشن بیٚیہِ گورمٮ۪نٛٹَن یہِ اَسہِ اَکھ پرٛایویٹ کمپٔنی ترٛٲومٕژ چھےٚ، یِم ییٖتَن گَرٕ تہٕ تُلتَن بیٚیہِ۔ گژھان چھِ کرن نگر، گرا چھِ گژھان کوٚت تام باغات، گرا چھِ گژھان وٲتۍ سا کوٚت تام، پَتہٕ کٔرٕکھ بنٛدٕے بیٚیہِ۔ کم سے کم یِمَن چھُ سونٛچُن، یِم گژھن آدھار کارڈ سارنٕے واتٕنۍ گۄڈٕ، اَدٕ کٔرِو یِم راشن تقسیٖم پَتہٕ تَمہِ حِساب۔ جو انہوں نے یہ اس کے لیے رکھے ہیں لڑکے، وہ تو ایک پرائیویٹ لڑکے ہیں، وہ چھوٹے چھوٹے لڑکے ہیں، ان کو نام لکھنا بھی نہیں آتا ہے، جبکہ گورنمنٹ کے ملازم ہیں، وہ ابھی بیٹھ کے گھر میں، ابھی وہ بیٹھ کے ہی ہیں۔ اچھا، یہ بتائیے، آپ کے پاس آدھار کارڈ ہے؟ ہاں، میرے پاس ہے۔ اب یہ بتائیے کہ دقتیں کتنی آئی، یعنی آپ کو دقتیں آئی؟ بہت، بہت ساری، بہت ساری۔ ابھی میرے بھائی ہیں، ان کو بھی یہ مشکلیں حل نہیں ہوتی ہیں ابھی، کیونکہ ان کا بھی ابھی کارڈ یہ جو ہے، نام ایک ہے، یہ ڈسٹرکٹ ایک ہے، کچھ اور ہیں، یہ سب۔ اب کیا کرنا چاہیے پہلے سرکار کو؟ پہلے تو ان کو یہ کرنا چاہیے، پہلے ان کو ایک فارمیٹ بنانا چاہیے، کس طرح ہمیں یہ کرنا ہے، کس طرح ہمیں چلانا ہے۔ یہ جاتے ہیں، یہ چھوٹے چھوٹے لڑکوں کو دیا انہوں نے کانٹریکٹ، بس بناؤ تو بس ہو کے۔ پہلے ووٹر کارڈ بنایا، پیسہ سرکار نے خوب خرچا، اب جو یہ وہ تو ان کا کاروبار ہے یہاں پیسہ کمانا۔ آپ نے کبھی دیکھا کہ مس پرنٹ ہوا تھا، نام کچھ الگ ہے؟ بہت بار دیکھا ہے، بہت ساروں کو۔ وہ ابھی جاتے ہیں تحصیل میں تو وہ اپنا کریکشن کراتے ہیں اپنے نام کو۔ تحصیل کے حوالے سے اگر تۄہہِ چھُو اَدلہٕ بدل ناو حض، کیٛاہ دٔلیٖل گٔے؟ اَسہِ حض دِژ آدھار کارڈ تَمہِ دۄہ، تَتھ چھُ گوٚمُت اَدلہٕ بدل ناو۔ مےٚ اوس لیکھُن تَتھ چھان محلہ بڈگام، یِمو چھُ لیوٚکھمُت آلا پوٗرہ بڈگام۔ سُہ چھُنہٕ چلٲنی وۄنۍ اورٕ بازرَس منٛز، دَپان وۄنۍ کَر سا نوٚو۔ وۄنۍ گٔیے تحصیٖلَس پٮ۪ٹھ تہٕ تَتہِ چھِ دَپان پَگاہ کٲلۍ کٮ۪تھ تہٕ یہِ وَنٕے نہٕ تِم۔ کوٗتاہ کال گوٚو حض تۄہہِ ییٚتہِ پریشٲنی تُلان؟ تقریٖباً حض گٔے 7-8 رٮ۪تھ، 8 رٮ۪تھ حض، اَہَن حض۔ وٕنکیٚس وَنان سرکار اگر توٚمُل چھُ ہیوٚن، آدھار گژھِ آسُن۔ تۄہہِ چھُو آدھار حض، صحیح چھُو نہٕ تۄہہِ آدھار کینٛہہ، وۄنۍ کیٛاہ کٔرِو تُہۍ؟ وۄنۍ کیٛاہ کَرو؟ وۄنۍ چھِ یِمنٕے پرٛارُن، یِم کَر یِن اور تحصیٖلَس پٮ۪ٹھ، یِم نوٚو بَناوَن۔ یِم دَپان وۄنۍ چھِ لَگان اَتھ پونٛسہٕ۔ تَمہِ دۄہ ٲسۍ دِوان یِتھَے پٲٹھۍ فرٛی، آز چھِ پونٛسہٕ لاگٕنۍ یِمَن۔ بات اگر کریں जनता के साथ साथ, तो जनता ये जरूर कह रही है कि जी हाँ, जहां सरकारी आधार कार्ड के हवाले से अगर देखें, जो यूडीआई के डिपार्टमेंट के अंदर आता है, तो करोड़ों जनता के बीच जो फिलहाल लाखों में आधार कार्ड तो पहुंचा है, मगर सवाल यहां पर यह बनता है कि जहां बिजली, पानी और राशन के हवाले से गरीब इंसान अपनी जिंदगी को गुजर बसर करता है, मगर वहां पर आधार का होना वो चिन्ह बन चुका है, यानी इंपॉर्टेंट बन चुका है। अब अगर देखा जाए तो कहीं ना कहीं लोगों का यही मानना है, जनता की आवाज यही है कि देखा जाए अगर आधार को पहले डायरेक्टली प्रॉपरली लोगों तक पहुंचाया जाए, सही जनता तक पहुंचाया जाए, उसके बाद कोई भी कानून अगर लागू होता है रियासत जम्मू कश्मीर में तो सही है। यानी अगर देखा जाए तो ऑथेंटिकेशन जो हो जाती है all over nation, all over India, यानी उसका एक सिटीजनशिप का कार्ड बन जाता है जिससे आइडेंटिफिकेशन रोल कनेक्ट हो जाता है। तो मगर इनका यही मानना है कि अगर पहले आधार लोगों तक डायरेक्ट ठीक ठाक पहुंचाया जाए, उसके बाद अगर लोगों तक ये, यानी कोई भी रूल एंड रेगुलेशन उन्हें फॉलो करना पड़े, तो उसके लिए जनता तैयार है। कैमरा पर्सन साहिल भट्ट के साथ इरफान फाजिल, गुलिस्तान न्यूज़।